السلام علیکم دوستو، مےٚ چھِ اُمید تُہۍ سٲری ٲسِو ٹھیٖک اَصٕل پٲٹھۍ۔ یَتھ ویٖڈیوَس منٛز کَرو أسۍ کَتھ أکِس واقعہَس مُتعلِق یُس زَن سانہِ کٔشیٖرِ اَندَر آمُت چھُ پیش۔ تۄہہِ ساروی آسِوٕ آز برونٛٹھ کینٛہہ دۄہ وٕچھمُت سوشل میٖڈیاہَس پٮ۪ٹھ اَکھ نِوٕز یۄس زَن واریاہ زیادٕ وایرل ٲس چَلان، یَتھ منٛز زَن وَننہٕ اوس یِوان زِ ڈِزیٖز اَکھ ہسا چھِ پھٔہلیمٕژ، ییٚمیُک زَن ناو چھُ ہیپیٹایٹس اے، یۄس زَن ڈِسٹرکٹ کۄلگٲمِس اَندَر چھِ پھٔہلیمٕژ۔ کینٛہہ لُکھ ٲسۍ وَنان یہِ ہسا چھِ ڈِسٹرکٹ اننت ناگَس اَندَر پھٔہلیمٕژ۔ دوستو، کینٛہہ بَچہِ ٲسۍ شِکار بَنیمٕتۍ اَمہِ ڈِزیٖز ہِنٛدۍ۔ آز برونٛٹھ زٕ دۄہ گٔے أکِس بَچہِ سٕنٛدۍ ڈیتھ اَمے ڈِزیٖز سۭتۍ۔ وٕنکیٚن چھِ بیٛاکھ اَکھ اَپڈیٹ آمُت زِ بیٚیِس أکِس بَچہِ سٕنٛز ہسا چھِ ڈیتھ گٔمٕژ اَمے ڈِزیٖز سۭتۍ۔ چلو دوستو، تۄہہِ برونٛٹھ کَنہِ کَرٕ بہٕ اَکھ وایرل ویٖڈیو پٕلے، تُہۍ وٕچھِو گۄڈٕ یہِ وایرل ویٖڈیو، پَتہٕ کَرو برونٛٹھ کُنَتھ کَتھ۔ افسوس دُنیا، کٲنٛسہِ معلوم سمسار۔ سٲری کرو أمِس بچہٕ سٕنٛدِ خٲطرٕ دُعا، اللہ تعالیٰ کٔرِن أمِس بچس جنت الفردوس عطا۔ دوستو، اگر أسۍ کتھ کرو، یہِ ڈِزیٖز کمہِ سۭتۍ چھِ پھٔہلان؟ یہِ ڈِزیٖز چھِ گنٛدٕ آبہٕ سۭتۍ پھٔہلان، تمہِ پتہٕ چھِ یہِ کران لِورس اٹیک۔ اگر نہٕ ڈِزیٖز علاج سۭتی گژھِ کینٛہہ، یہِ ڈِزیٖز چھِ ہٮ۪کان أکِس انسان سٕنٛز جان تہِ نِتھ۔ اللہ تعالیٰ بچٲیِن یِمو بٮ۪ماریو نِش۔ باقٕے دوستو، تُہنٛز راے کیٛاہ چھِ اتھ بارس منٛز؟ کمنٹ باکسس منٛز لیکھزیو ضروٗر تہٕ ضروٗر۔ چلو دوستو، مِلو بیٚیِس ویٖڈیوس منٛز۔ اللہ حافظ۔